السلام علیکم ورحمۃ اللہ وبرکاتہ، امید ہے آپ سب ٹھیک ہوں گے، اچھے سے ہوں گے۔ تو آج کا بلاگ جو ہے، آج میں جا رہا ہوں جموں۔ یہ دیکھو، یہ سواری بٹھائی ہے میں نے پیچھے سے، یہ کسی بیاگ بوئی تن بھی سلام کرتا ہے، شام مناوش نے یوٹیوبرز پر سہری۔ گرم کیا چھ باسان جمع واریت ہے ٹھیک کوت گھن ہاں ژک سلیپرس ثے اے سی چالو بکالت پانے چھ سلیپرس ہاں یا با کرنا بھائی کم امرتسر یا کرنا بھائی سلیپرس کام کیا ہو گئے سگر ٹھ سے تھی بہانہ بھی چھ ڈاے ہتھ روپیے سلیپرس ثے پی بوزنا مے اس گریا آٹو کیا اس بہ درس اکہ دہ ون تتھے پٹی جہانگیر نش کا مے دہ بہ نیر ون کام آز کیا اور نفر اخ کپوار بوزتا دپن ہے وستا پانچ شو گس کی دس ہے اہن سا دپن کو دس ڈاے ہتھ روپیے کیا ونمس ام ترا مے ہیر پیٹ بون تام نظر دپن دس شیتے روپیے آٹو تروے نکس پیٹ تی دس تراوک برابر سوئے کت ون دپان ڈاے ہتن پیٹ گسے بہ امرتسر تعجب چھ نا آلموسٹ ہم پہنچ گئے ہیں ٹی مگر گاشی لائٹنگ ہوں لاگ وت رامبن بازرس مز عابد صاحب ٹاٹ پٹ کرت بہت آرام سان عابد صاحب کیا دلیل گئی باقی بھائی یپ
گرم تہ بڑ سخ گرم عابد صٲبس چھا تۭر لگان بہٕ چھُس أمِس چھا بنیٛو نہٕ جورا یہ دیکھو ٹریفک جام ناصری میں کتنا بہت زیادہ ہے جام آدھا جگر آپ دستا کو لگا درٛاے أسۍ وۄنۍ ناصری ٹنلہِ منٛز نٮ۪بر وٲتۍ أسۍ چِنانی وۄنۍ چھِ أسۍ پَکان سرمُلی کُن اِفطار تہِ ووت نزدیٖک تہِ یا کوٗتاہ ٹایم چھُ اِفطارَس بیا اوٚڑ گنٹہٕ روٗد اَتھ کیاہ چھِ وَنان اِفطارَس وۄنۍ کَرو أسۍ اِفطار اَدٕ کیاہ أتی أمِس ذایقَس نِش کھٮ۪مو تٔتی بَتہٕ پھوٚلا بَتہٕ پھوٚلا تَمہِ پَتہٕ گژھو جوٚم کُن مگر آز گوٚو بَڑٕ عذاب ٹریفِک جام کہِ وجہ سۭتۍ مگر عابد صٲبَن کٔرۍ أسۍ واریاہ زیادٕ اینٹَرٹین وٕچھ چھِ یہِ برابر دِلجَلے فِلمہِ ہُنٛد اجے دیوگن چھِ یہِ پوٗرٕ بدل وٲتۍ أسۍ أکِس سرمُلہِ اب مےٚ کَرُن گا اِختیار یی پَر ییٚتہِ ذایقہ کے پاس ییٚتہِ دیکھو گاڑِ کی حالت ییٚتہِ اوس أمۍ تھوٚمُت بِچارَن بَڑٕ اَصٕل اِنتِظام اِفطار خٲطرٕ تو بہت مزا گیا کیا اِفطاری کی آرام سے ہے پی رہا ہوں میں اب ذائقہ کے پاس چائے سُت چائے وہ سُت کھیل بچیر تہِ کھٮ۪وان بَتہٕ ذائقہ ریسٹورنٹ سے میں نکل گیا وہاں سے افطاری کی اچھے سے جیسا کہ آپ نے دیکھا تو اب ہم چل رہے سیدھے جموں کی اور ابھی پہنچ گئے یہاں پر ٹنل میں بن ٹول کے نزدیک پہنچ گئے ہٮ۪کَتھ تہِ مۄکلے سٲرٕے ختم گٔے عابد صٲب تہِ چھُنہٕ وۄنۍ کَتھٕے کَران توتہِ اوس یہِ اَسناوان أمۍ تہِ کٔر وۄنۍ ژھۄپَے تو فاینلی ہم جموں پہنچ گٔے اب مجھے پہلے سواری کو کرنا ہے ڈراپ آدھوں کو ریلوے اسٹیشن آدھوں کو بی سی روڈ سامان اتار رہا ہے اور میرا دوست مجھے فون کرتے ہوئے
बढ़िया ले लो दादा ले लो दूसरा आराम से गाड़ी को नहीं लगाना है ले लो दूसरा ले लो दूसरा तो जैसा कि आपने देखा सवारी को भी मैंने छोड़ दिया, अब मैं खुद चला वापस। मैं जाऊंगा अब बीसी रोड, वहीं पर सो जाऊंगा रात भर, और कल सुबह मुझे जाना है कटरा से, पिकअप है मेरा, तो मैं कटरा से सवारी उठा के सीधा पहलगाम और पहलगाम से घर। ہم پتہ آس بہ نروال مے دوپ گنڈر گو کھیون پانس کی کیاز کہ روزدار دس کھیو کوکر وکر اصل پہ مزہ اصلی اس میں آمت امیک لول اوے آس بجو کوکر کھیلی یہ بنا دیا ہے میں نے بیڈ ویڈ آرام سے اب میں سو جاؤں گا میں آ گیا بی سی روڈ کھانا وانا کھایا اچھے سے اور یہ ہوگی میری کمل تو بس اب میں سو جاؤں گا اور اس ولاگ کو بھی اب یہیں پر اینڈ کرتے ہیں آئی ہوپ آپ کو یہ ولاگ کسی بھی وجہ سے پسند آ گیا ہوگا تو چینل کو سبسکرائب کرنا اور بیل آئیکن دبا دینا کیونکہ اب عید کے بعد میں اپنے کام پر بھی جا رہا ہوں تو بہت سارے سانگز آنے والے ہیں انشاءاللہ تو چلیے اللہ حافظ